السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز چھِ اَسہِ پَرُن کمپیوٗٹرُک دوٚیِم پیرا۔ کمپیوٗٹرس چھِ أسۍ اِنپُٹ کی بورڈ کہِ ذٔریعہٕ دِوان، یُس أنٛدرٕ پروسیسز گٔژھِتھ اَسہِ برٛونٛہہ کَنہِ سکریٖنَس پٮ۪ٹھ آوُٹ پُٹ شکلہِ منٛز یِوان چھُ، یُس أسۍ وٕچھِتھ چھِ ہٮ۪کان۔ یعنی کہِ اِنپُٹ گوٚو کی بورڈ، یعنی کی بورڈ کہِ ذٔریعہٕ چھِ أسۍ کانٛہہ تہِ، اگر اَسہِ کانٛہہ تہِ چیٖز آسہِ یورٕ دیُن، کمپیوٗٹرس آسہِ اَسہِ دیُن، سُہ چھِ أسۍ کی بورڈ کہِ ذٔریعہٕ۔ کی بورڈَس منٛز چھِ آسان الفابیٹٕس، چاہے اَسہِ اُردو پٲٹھۍ آسہِ لیکھُن، چاہے اِنٛگلِش پٲٹھۍ آسہِ لیکھُن، یہِ تہِ اَسہِ کٲم آسہِ کَرٕنۍ کمپیوٗٹرَس پٮ۪ٹھ، سُہ چھِ أسۍ دِوان یورٕ اِنپُٹ کہِ ذٔریعہٕ۔ اورٕ آوُٹ پُٹ وۄنۍ زَن اَسہِ وٕچھُن آسہِ، سُہ چھُ یِوان اَسہِ سکریٖنَس پٮ۪ٹھ۔ سکریٖن چھِ آسان یُس سون، یہِ چھُ آسان ٹی وی چھِ آسان، یُس سون ٹی وی پٲٹھۍ چھِ آسان، یُس شکل چھِ آسان، مونیٹر یَتھ وَنان چھِ، سُہ چھُ یِوان اَسہِ نظرِ تَتھ پٮ۪ٹھ۔ تۄہہِ آوا گوٚبرا سَمجھَس منٛز؟ یُس أسۍ وٕچھِتھ چھِ ہٮ۪کان، یعنی کہِ سُہ چھِ ہٮ۪کان أسۍ وٕچھِتھ تہِ سکریٖنَس پٮ۪ٹھ۔ یعنی یُس تہِ چیٖز أسۍ یورٕ لیکھان چھِ، سُہ چھُ یِوان اَسہِ سکریٖنَس پٮ۪ٹھ وٕچھنہٕ تہِ۔ کمپیوٗٹر تہٕ اِنٹرنیٹ سۭتۍ آو سٲرسٕے دُنیاہَس منٛز اِنقلاب، اَکھ چینج اَکھ آے کمپیوٗٹر تہٕ اِنٹرنیٹ سۭتۍ۔ یعنی کہِ برٛونٛہہ کال اوس نہٕ کمپیوٗٹر تہٕ اِنٹرنیٹ اوس نہٕ وجوٗدَس منٛز کِہیٖنۍ، لیکِن یِتھ پٲٹھۍ کمپیوٗٹر تہٕ اِنٹرنیٹ وجوٗدَس منٛز آو، دُنیاہَس منٛز آیہِ اَکھ ریولوٗشن، اَکھ چینج اَکھ آیہِ، اِنقلاب گوٚو چینج، ریولوٗشن اَکھ آو۔ یعنی کہِ وۄنۍ چھِ گژھان آسٲنی گژھان۔ برونٛٹھ ٲس پٮ۪وان ؤری وادَس منٛز ٲس کٲم گژھان، لیکِن آز چھِ سُے ؤری وادَن ہٕنٛز کٲم آز گژھان رٮ۪تَن منٛز گژھان، رٮ۪تَن ہٕنٛز کٲم چھِ گژھان ہفتَن منٛز، ہفتَن ہٕنٛز کٲم چھِ گژھان گھنٹَن منٛز، گھنٹَن ہٕنٛز کٲم چھِ گژھان مِنٹَن تہٕ مِنٹَن ہٕنٛز کٲم چھِ گژھان سیکنڈَس منٛز۔ أتھۍ چھِ وَنان اِنقلاب۔ أسۍ چھِ اَمہِ ذٔریعہٕ پوٗرٕ دُنیاہٕکۍ معلوٗمات کینٛژَن سیکنڈَن منٛز حٲصِل کٔرِتھ ہٮ۪کان۔ یعنی کہِ أسۍ چھِ اِنٹرنیٹ کہِ ذٔریعہٕ، اگر أسۍ پنٛنِس موبایلَس پٮ۪ٹھ، پنٛنہِ اِنٹرنیٹَس پٮ۪ٹھ سٔرٕچ کَرو دُنیاہٕچ کانٛہہ تہِ خبر، أسۍ چھِ کِہیٖنۍ سیکنڈَن منٛز، کِہیٖنۍ ژٔہِن منٛز، کِہیٖنۍ مِنٹَن منٛز چھِ اَسہِ تَران دُنیاہَس منٛز یہِ تہِ گژھان چھُ وٕنکیٚنَس، چاہے کُنہِ تہِ معاملَس منٛز چھِ گژھان، اَسہِ چھِ آز سٲنِس اِنٹرنیٹ کہِ ذٔریعہٕ چھِ اَسہِ سُہ خبر حٲصِل گژھان۔ یہِ چھُ معلوٗمٲتی لہر، اِنفو ویو تہٕ معلوٗمٲتی اِنقلاب، ییٚمہِ سۭتۍ اِنٹرنیٹَن جنم دیُت۔ یعنی یہِ چھِ اَکھ ویو، اَکھ لہرَن ہٕنٛدِ ذٔریعہٕ چھِ یُس یہِ اِنٹرنیٹ أسۍ حٲصِل چھِ کَران، اِنٹرنیٹ أسۍ یوٗز چھِ کَران، أسۍ اِستعمال چھِ أسۍ کَران، یہِ چھِ لہرَن ہٕنٛدِ ذٔریعہٕ اَسہِ تام واتان۔ اِنٹرنیٹ چھُ معلوٗماتَن ہٕنٛز سُہ نِظام شاہراہ، یَتھ منٛز معلوٗماتَن ہٕنٛز أنتھٕ روٚس کھسان چھِ۔ أنتھٕ روٚس گٔے گٔنٛز روٚس، یعنی کہِ یَتھ نہٕ لِمٹے آسہِ کِہیٖنۍ۔ أنتھٕ روٚس کیٛاہ گوٚو؟ یعنی گٔنٛز روٚس، یَتھ نہٕ گِنتی آسہِ کِہیٖنۍ۔ تہٕ یہِ چھُ معلوٗماتَن ہٕنٛز، یعنی کہِ یَتھ منٛز چھِ معلوٗماتَن ہٕنٛز، یہِ چھُ معلوٗماتَن ہٕنٛز خزان اَکھ۔ خزان ووٚنمو مےٚ تۄہہِ راتھ تہِ، خزان گوٚو یَتھ منٛز واریاہ قۭمتی چیٖز آسان بٔرِتھ۔ اَتھ منٛز چھِ واریاہ تعدادَس منٛز اَسہِ اِنفارمیشَن، اَسہِ معلوٗمات حٲصِل سَپدان۔